السلام علیکم بہت تہد میزبان ارشاد احمد ڈار اخ لکٹ زمیندار وو مرژوانگن بیول بیو بہ آز گنڈ بیول تو بیو آز مولی بیول تو بیو کی لور ویر پھل تھی مگر اہم مرژوانگن بیالی کت یم سات مرژوانگن بیالی ہند کت معامل کران یہ مرژوانگن بیول گھن لگ بھگ لگ بھگ ہوئی بہ ہاؤ تو یہ کھیت لگ بھگ یونیک سائزس مز تھی ان نزدیک بہ ہاؤ کس مرژوانگن بیول کت تو یہ مرژوانگن بیول مے تل سو یس یھ سور ترومت یہ اتھ پھل پھل روزان الگ الگ اگر تھی بیلک سائز وچم لگ بھگ ہی یہ سیڈ سلیکشن طریقہ آسان بیول تم سات بیلس خطر مرژوانگن تھو تم گھن ہی مرژوانگن کن سائزک تصل یس یہ پلانٹ یس زن مرژوانگن کس گھ صحت مند آتی گھس تلن بیول وی یم سات یہ زمینس مز ترو گڑ گھ زمینس مز اصل مویسچر اگر تھی وامنس سی سی پہ آب چھرکاؤ دیو پمپ سی چلے یم سات یہ زمینس مز سرو کور اس کت کم پہ کیا کرم پہ ترو پہ گاس گاسس پہ ترو پہ پالیتھین 100% کری جرمنیشن سہ بہت ونان مگر بشرط یل تہد بیول آصل یل سیڈ سلیکشن تھی اصل آنچو سٹینڈرڈ بیول گھس ہمیشہ کرس سٹینڈرڈ وون بیس خاص خیال تھون کہ یم سات تم مرژوانگن کرو یم اند پک مرژوانگن تمہن تھی گھس لگ بھگ تہد بیول ہو اصل نتھ کراس کر اکہ وچو یہ چھکان چھس بہت اکہ مرژوانگن بیول اکہ وون بہ اصل پہ پریتھ کچھ یم سات یہ سور مے چھوک اکہ یم سور سی کیا گھن یہ پانے چھکنہ پھل سی وچو سا یمہ اونگجو سی کر کوشش چھکن کی پارس تھی دے مے مرژوانگن حالانکہ سارے چھ روزان شکایت اس پہ یہ کم اس زاو ام پہ کیا کر بہ ہاؤ ام پہ کیا کر مگر یم سات مرژوانگن بیول وون اخ چیز خیال تھو لینڈ پریپریشن گھس امچ کر ہردس مز یعنی کہ مرژوانگن زمین ہردس مز تھو کھنت ونکین خالی پھر دن تو تک مزے اصل روزان مرژوانگن تک مجھے جرمنیشن اصل خدا یہ دعا کہ یہ اصل جرمنیشن مے چوکہ بیول ہلکہ ہلکہ پھلکہ یت پھش دن کتنا میچس پہ رلاؤن کتنا وچو پانے میچس سن مرژوانگن بیول کہین شکایت آپ کہ یہ مطلب یہ پریکٹس مے پتہ دیو مطلب پانچ شیو ورو پہ نہ گرے تھوان بیول ہلکہ پھلکہ دن پھش ام سی کچھ رلان اگر نا تہد زمین اصل مویسچر آس تھی ہیکی زمین مویسچر دہ ایگریکلچر پریکٹس گھس تہد آپ سائنٹفک طریقس پہ ڈاکٹر اسما مے اصل سائنٹسٹ یہ ویجٹیبل سائنس مے ڈاکٹر خرشید صوب تمن نش تہ گھن تہد اصل سجشن رٹنے تم ون تھی بہترین یہ مرژوانگن بیول وامن کی تمہن یت پہ کم تمہن سو بہان کھینچ مے مرژوانگن بیول وو ساری پریپریشن تھی ام پہ کیا کرو اس ہکو ون سور یت بن رٹن اتھ تاکہ سور گھس یت پہ نش ہلکہ سور ہیکہ سور سے یت ہکن ون تس کم مرژوانگن بیول آر کن یہ برابر گھن ساری آرگینک یہ ہسا یہ پریکٹس وچو سا ٹوٹلی آرگینک سیڈلنگ بنہ امید کہ تہ آسو یہ میان یہ انفارمیشن سٹھا پسند آمت بیس اللہ تعالیٰ یہ دعا کہ خدا ون کریم کر برکت تقریباً وی یت مز سیڈلنگس لچھ آس مز گومت اللہ تعالیٰ کن چھ یہ دعا محمد بارکس پس یت گھن اصل جرمنیشن کیاز کہ مے تام محنت یت زو کھاڑ سوری اللہ تعالیٰ تام خدایس کرو دعا بیس کر مے یت ساری پریکٹس آرگینک.